أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الصلاة والسلام على أشرف الأنبياء والمرسلين ومحبوب المشرقين والمغربين وجد الحسن والحسين أبي القاسم محمد۔ دَہے کرامت چھُ چلان۔ دَہے کرامت کتھ چھِ ونان تہٕ امیُک فلسفہٕ کیٛاہ چھُ؟ یہِ چھُ یِتھ پٲٹھۍ کہِ ایران چہِ سرزمیٖنہِ پٮ۪ٹھ چھِ وٕنکیٚس امام کاظم علیہ السلام سٕنٛدۍ برجستہٕ تہٕ زٕ عظیٖم فرزند دفن۔ اکھ چھِ حضرت معصومہ سلام اللہ علیہا، بیٚیہِ چھِ امام رضا علیہ السلام۔ یِم چھِ دۄنوَے عظیٖم شخصیت۔ امہِ علاوٕ تہِ چھِ کینٛہہ فرزند امام کاظم علیہ السلام سٕنٛدۍ یتھ سرزمیٖن پٮ۪ٹھ دفن، مگر نۄم چھِ خاص فرزند، یِمن زن اکھ خاص مقام چھُ پروردگارس نِش حٲصِل۔ اکھ ذی قد چھِ ولادت حضرت معصومہ علیہ السلام سٕنٛز، یۄس زن خواہرِ گرٲمی چھِ حضرت امام رضا علیہ السلامس، اور 11 ذی قد چھِ امام رضا علیہ السلام سٕنٛز ولادت، تہٕ یِمن 10 دۄہن چھِ ونان دَہے کرامت۔ تہٕ امیُک فلسفہٕ چھُ یہِ کہِ یِمن 10 دۄہن چھِ یِمن دۄن بُزرگوارن ہٕنٛز فضیلت وننہٕ یِوان، یِمن مُتعلق نذر و نیاز کران، محفل مناونہٕ یِوان، جشن مناونہٕ یِوان، اور مُختٔلِف قٕسمٕکۍ یِہنٛدۍ سیٖرتی پہلو یِم زن چھِ، تِم چھِ بیان کرنہٕ یِوان، کیازِ یِم چھِ عظیٖم زٕ شخصیت۔ امام رضا علیہ السلام زن معصوم تہِ چھُ اور ماہِ امامتٕکۍ یِم زن چھِ ٲٹھِم امام چھِ، یِہُنٛد چھُ اَسہِ پتہ کہِ یِم چھِ سلطان العرب والعجم، یِم زن شفیع محشر چھِ امام رضا علیہ السلام۔ اور حضرت معصوم علیہ السلام سُنٛد کیٛاہ مقام تہِ چھُ، سُہ تہِ چھُ یِمو احادیثو سۭتۍ اَسہِ عیان گژھان، روشن گژھان کہِ امام کاظم علیہ السلام چھُ پانہٕ فرماوان، فداہا ابوہا، بابہٕ لٔگِن أمِس قۄربان۔ یا یِوان وننہٕ امام رضا علیہ السلام ونان، یُس ہسا فمن زارہا بقم، یُس ہسا أمۍ سٕنٛز زیارت کرِ قُمس منٛز، وجب لہ الجنہ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ بلکہِ امام صادق علیہ السلام چھُ ونان کہِ سون اکھ زوٚر آسہِ قُمس منٛز دفن، فمن زارہا وجب لہ الجنہ، یُس تٔمۍ سٕنٛز زیارت کرِ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یا امام کاظم علیہ السلام سُنٛد بیٛاکھ حدیث چھُ، فمن زارہا عارفا بحقہا وجب لہ الجنہ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یُس أمۍ سُنٛد معرفت زٲنِتھ أہنٛز زیارت کرِ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ امام رضا علیہ السلام فرماوان، یُس أمۍ سٕنٛز زیارت کرِ، کمن زارنی، تٔمۍ کٔر میٲنۍ زیارت۔ امام جواد علیہ السلام فرماوان، یُس زن حضرت معصوم سن، فمن زار قبر عمتی، ییٚمۍ زن میانہِ پۄپھِ ہٕنٛز زیارت کٔر، وجب لہ الجنہ، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ یہِ چھِ فضیلت یِمن دۄن شخصیتن ہٕنٛز۔ اور یِم زٕ شخصیت چھِ ایران کہِ سرزمیٖنہِ منٛز دفن، اور یِمن ہُنٛد چھُ بوٚڑ مرتبہٕ۔ تہٕ یِمن 10 دۄہن اندر أکسٕے رٮ۪تس منٛز 1 ذی قد تہٕ 11 ذی قد چھِ یِمن دۄن شخصیتن ہٕنٛز ولادت، تہٕ یِمن 10 دۄہن چھِ ونان دَہے کرامت۔ اتھ منٛز چھِ بیٚنِس بٲے سُنٛد اکھ میوٗٹھ رِشتہٕ، ییٚمِچ دُنیاہس منٛز تاریٖخس منٛز مثال چھنہٕ میلان کِہیٖنۍ، یہِ یِوان بیان کرنہٕ، بلکہِ عشق یِمن دۄن بٲے بارن، یُس زن أکِس بٲیِس بیٚنہِ سۭتۍ اوس یا أکِس بیٚنہِ بٲیِس سۭتۍ اوس، سُہ عشق یِوان بیان کرنہٕ۔ یۄس زن بیٚنہِ، یِم زن شباہت چھِ حضرت زینب سلام اللہ علیہا سۭتۍ، کہِ یۄس زن مدیٖنہٕ پٮ۪ٹھ آیہِ بٲے سٕنٛدِ عشقس منٛز، ییٚلہِ بوٗزُن 201 ہجری منٛز چھِ بوے أمِس زہر آمُت دِنہٕ اور سُہ چھُ آمُت شہیٖد کرنہٕ۔ تتہِ پٮ۪ٹھ چھُ سۄ یور یِوان اور ساوہ چھُ اکھ جاے ایرانس منٛز، ییٚتہِ زن عباسی خلیفتٕکۍ جاے، یِم زن عباسی ڈینسٹی ہٕنٛدۍ تِم جاسوٗس ٲسۍ، تِمو کوٚر پاے پتہ۔ اور 23 پِتٕر بٲے یا دوس احباب ٲسۍ أمِس سۭتۍ، تِم آیہِ شہیٖد کرنہٕ۔ اور تَمہِ پتہٕ آیہِ واتناونہٕ قُمس منٛز، ییٚتہِ زن یِہِنٛدۍ دوستدار بسان ٲسۍ حضرت معصوم سٕنٛدۍ۔ اور پتہٕ چھِ ونان، 17 دۄہن ہسا ٲس یہِ سُہ ماجرا وٕچھِتھ تِم بٲے پنٕنۍ یا پِتٕر بٲے یِم زن شہیٖد گٔے، دوس احباب گٔے شہیٖد گٔے، سۄ ہسا گٔے مریض گٔے پتہٕ اور 17 دۄہہِ کوٚر تِمو پتہٕ انتقال۔ یا بیٚیہِ چھِ ونان کہِ کینٛژن کِتابن منٛز وننہٕ یِوان کہِ زہر آو غذاہس منٛز ترٛاونہٕ، غذاہس منٛز آو زہر ترٛاونہٕ اور ییٚمہِ سۭتۍ یِہُنٛد انتقال گوٚو اور پتہٕ آیہِ یِم دفن کرنہٕ قُمس منٛز۔ لہذا یِم زٕ شخصیت یِم زن ایرانس منٛز دفن چھِ امام کاظم علیہ السلام سٕنٛدِ اولادن منٛز، اور یِمن زن عظیٖم مقام چھُ پروردگار عالمس نِش۔ تہٕ یہِ چھُ 11 ذی قد، یُس زن ووٚن اَسہِ حضرت معصوم سٕنٛز ولادت، 1 ذی قد چھِ حضرت معصوم سٕنٛز ولادت اور 11 ذی قد چھِ حضرت امام رضا علیہ السلام سٕنٛز ولادت، اور یِمن 10 دۄہن چھِ وَنان دَہے کرامت، یِمن 10 دۄہن منٛز یِہٕنٛز فضیلت یا یِہِنٛدِ سیٖرتی پہلو یا یِمن مُتعلق جلسہٕ جلوٗس چھِ مناونہٕ یِوان، اَتھ چھِ وَنان أسۍ دَہے کرامت۔ تہٕ وآخر دعوانا أن الحمد لله رب العالمين۔